اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛال پورِ پٮ۪ٹھ۔ أزیُک لیسن ہٮ۪تھ تۄہہِ برٛونٛٹھ کَنہِ حٲضِر۔ کلاس چھُ 8تھ، سبجیکٹ چھُ کشمیٖری۔ ٹاپک چھُ ہوٲیی جہاز، سب ٹاپک چھُ ہوٲیی جہازُک ترٛیٚیِم پیرا۔ تُہۍ تھٲیِو کِتابہِ کُن نظر، یا یَتھ منٛز تۄہہِ یِوان بوزنہٕ، تُہۍ تھٲیِو خیال، بہٕ پَرٕ، تُہۍ تھٲیِو نظر۔ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبارٕ اوس ہوہَس ماتحت آسان۔ یور کُن ہوا چلہِ ہے، تور کُن وُڈِ ہے غُبارٕ تہِ۔ غُبارَس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رۄخ پھِرنُک طاقت۔ سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ پتہٕ بنووُکھ اکھ پکھ، یُس اتھ غُبارس منٛز لوگُکھ۔ یہِ پکھ چلاونہٕ خٲطرٕ آو غُبارس منٛز اکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسانن غُبارس اورٕ یور رۄخ پھیٖرِتھ۔ ساروے برٛونٛہہ کوٚر 1783 عیٖسویَس منٛز غُبارس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبارٕ بازن وُڑو۔ أمۍ سُنٛد ناو اوس ماؤنٹ گولفایر۔ یِمن غُبارن ٲسۍ ڈاکھ سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ ہوٲیی جہاز آو غُبارٕ وٕچھِتھ بناونہٕ۔ بیٛاکھ تعلیٖم۔ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبارٕ اوس ہوہَس ماتحت آسان۔ یور کُن ہوا چلہِ ہے، تور کُن وُڈِ ہے غُبارٕ تہِ۔ غُبارس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رۄخ پھِرنُک طاقت۔ سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ پتہٕ بنووُکھ اکھ پکھ، یُس اَتھ غُبارس منٛز لوگُکھ۔ یہِ پکھ چلاونہٕ خٲطرٕ آو غُبارس منٛز اکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ، ییٚمہِ سۭتۍ ہیوٚک اِنسانن غُبارس اورٕ یور رۄخ پھِرِتھ۔ ساروے برٛونٛہہ کوٚر 1783 عیٖسویَس منٛز غُبارس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبارٕ بازن وُڑو۔ أمۍ سُنٛد ناو اوس ماؤنٹ گولفایر۔ یِمن غُبارن ٲسۍ ڈاکھ سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ ہوٲیی جہاز آو غُبارٕ وٕچھتھٕے بناونہٕ۔ ٹاٹھیو بچو، یہِ پیرا یُس تۄہہِ پوٚروٕ، أتھۍ پیرس وٕچھِتھ چھِ کینٛہہ سوال، یِمن تۄہہِ جواب دیُن چھُ۔ مےٚ تھٲے کینٛہہ سوال تۄہہِ یورے لیکھِتھ، جواب تُہۍ وٕچھِو۔ گۄڈٕنیُک سوال چھُ، غُبارس منٛز لٔگِتھ پکھ چلاونہٕ خٲطرٕ کیٛاہ آو کرنہٕ؟ جواب گوس، غُبارس منٛز آو پکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ۔ غُبارس منٛز پکھ چلاونہٕ خٲطرٕ آو اکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ۔ بیٛاکھ سوال چھُ، ساروے برٛونٛہہ کٔمۍ کوٚر غُبارس منٛز بِہِتھ وُڑو؟ جواب، ساروے برٛونٛہہ کوٚر فرانسٕکۍ غُبارٕ بازن ماؤنٹ گولفائرن، یعنی ییٚمِس ناو اوس ماؤنٹ گولفائر، غُبارس منٛز بِہِتھ وُڑو۔ بیٛاکھ سوال، غُبار کتھ کامہِ منٛز ٲسۍ یِوان لاگنہٕ؟ جواب، غُبار ٲسۍ ڈاکھ سارنٕچ کامہِ منٛز یِوان لاگنہٕ۔ بیٛاکھ سوال، ہوٲیی جہاز کتھ وٕچھِتھ آو بناونہٕ؟ ہوٲیی جہاز آو غُبار وٕچھِتھ بناونہٕ۔ ٹاٹھیو بچو، پگاہ انشاءاللہ، اگر اللہ تعالیٰ ہن یوٚژھ، کرو أسۍ اَمیُک بیٛاکھ پیرا پرنٕچ کوٗشش۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔